ییٚمہِ حِسابَن اوٚنُس بہٕ تنٛگ، مےٚ چھِ پٮ۪وان صرف حِسابٕے یوت کَرٕنۍ۔ یورٕ چھِ یَتھ کارَس مَچھر، باغہٕ ٹُکرا زٕ چھِنہٕ بَنان بیٚیہِ کُنے جایہِ۔ مےٚ چھُ پٮ۪وان صرف اَتھ پرٛٲنِس وٲلِس حِساب کَرُن تہٕ پونٛسہٕ یَپٲرۍ کَرٕنۍ اورٕ یورٕ۔ گژھِ ہا نفرا کانٛہہ اَصٕل پَہمَتھ یُس باغہٕ ٹُکرا اَکھ دِیہِ ہے، یَتھ منٛز مےٚ فٲیدٕ بَنہِ ہے تھوڑا۔ آز چھِ باغ، یِمَن چھِ سِکیپٕے یٲژ یِمَن مالَس، بیٚیہِ چھِ سُہ کھاے ہِش لَگان یِمَن۔ چلو، وۄنۍ گژھِ یُن کانٛہہ اَصٕل پَہَم نفرا، یُس مےٚ تھوڑا باغہٕ ٹُکرا اَصٕل پَہَم دِیہِ، پیٹٮ۪س 500-800، مےٚ تہِ یِیہِ ہے فٲیدٕ توتہِ۔ أژِو، أژِو۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک؟ ٹھیٖک اوسکھا؟ اَصٕل پٲٹھۍ اوسکھا؟ شُکر۔ بیٚیہِ بوزا ژٕ؟ اے، شُکر حظ۔ آز کَپٲرۍ لوٚگُکھ ژٕ یوکُن؟ ژےٚ چھی پَیی، گَرِ چھِ آسان آورٮ۪ر۔ ہاں، یے چھُ ضروٗری آز۔ وَن تہٕ کَتھ اَکھ۔ آ، وَن حظ۔ باغہٕ ٹُکرا اَکھ چھُ أکِس جایہِ۔ اچھا۔ أسۍ 500 چھِ وَسان تَتھ۔ 500 ہا؟ آ، بہٕ ہاوَے ژےٚ فوٹو۔ کُس مال چھُس؟ مال چھُ ہیوی۔ اَہَن، کُس قٕسما چھُس؟ ڈیلِشَس۔ ڈیلِشَس؟ آ۔ اچھا۔ وٕچھ سا فوٹو۔ یہِ مال حظ چھُ ویسے یہِ اَصٕل باسان تہٕ پھر بھی اَتھ چھِ نظر پٮ۪وان دِنۍ ضروٗری۔ نظر ہے دِموس۔ اچھا، یہِ کَس چھُ؟ یہِ چھُ ییٚتی نفرَس أکِس۔ اچھا۔ یہِ آو راتھ اور، دوٚپُن یِتھ کٔنۍ باغ۔ ٹھیٖک۔ باغ چھِ۔ وَلہٕ أسۍ دِمو نظرا گۄڈٕ۔ اچھا، ریٹھا گۄڈٕ وَن تھوڑا، ریٹھا ویٹھا ما وَن۔ أمۍ ووٚن گۄڈٕ وٕچھِو مال تُہۍ۔ اچھا۔ پَتہٕ چھِ ریٹ کَرٕنۍ۔ چلو ٹھیٖک چھُ، گژھو تور تہٕ۔ وَلہٕ ٹھیٖک۔ گۄڈٕ کر کٲم، ژٕ چےٚ گۄڈٕ چاے کَپ اَکھ۔ چاے چٮ۪مو۔ چاے کَپ چٮ۪مو گۄڈٕ، پَتہٕ کَرو اَصٕل پٲٹھۍ سودا وودا۔ سودا أسۍ، پَتہٕ چٮ۪مو فُرصت سان أسۍ چاے۔ چلو ٹھیٖک چھُ۔ پَکھ وَلہٕ۔ پَکھ تیٚلہِ، ژھٕنُس بَلاے آز، ژٕ کیٛاہ سا یی فٲیدٕ تیٚلہِ اَصٕل۔ وَتھ۔ ژےٚ دَپیٛومے مےٚ أسۍ گژھو پننہِ گاڑِ منٛز۔ گاڑِ منٛز، اَسہِ چھُ ہۄتَس گژھُن۔ اچھا، اچھا، وُڈٕر گژھُن۔ آ، وُڈٕر۔ چلو پَکھ تیٚلہِ۔ یِہوٚے چھا باغ؟ آ، یِہوٚے۔ ژےٚ دوٚپُتھ یَتھ وَسَن پیٹٮ۪س 500۔ اَتھ وَسَن 500 نہٕ کینٛہہ، 2700 پیٹہِ۔ مےٚ چھُ باسان، ژٕ دِ نظر اَتھ۔ مےٚ چھُ ییٚتہِ پٮ۪ٹھ باسان پیٹٮ۪س 70 وَسَن یَتھ۔ مےٚ باسان أسۍ دِمو منٛزَس نظر، ییٚتہِ چھِ مےٚ نظرا پَزرا یِوان کینٛہہ۔ آ، پَکھ سا۔ چلو، پَکھ سا۔ وٕچھ سا مال کَتہِ۔ یِمن چھِ سِکیپ تہِ منٛز، ہا؟ آ، سِکیپ ٹُکر ٹُکر چھِ یِمن آسان، آ۔ وٕچھ سا۔ السلام علیکم۔ السلام علیکم۔ ٹھیٖک چھِو حظ؟ ہے، اَصٕل پٲٹھۍ؟ تُہۍ چھِو حظ ٹھیٖک؟ اَصٕل پٲٹھۍ۔ یہِ چھا باغ تُہُنٛدُے؟ اَہَن حظ، آ، یہِ گوٚو باغ تہٕ میونُے، بہٕ چھُس پانَے رٲچھ آسان۔ اچھا، اَہَن، بہٕ کیٛاہ کَرو؟ گَرِ آز ما چھُ بروسہٕ آسان یِمَن چھَکھ دَرَن وَکھ دَرَن پٮ۪ٹھ۔ یہِ یِمَن دِمو رۄپیہِ 10 تہِ، اگر پانَے گَرِ بِہِتھ آسہِ اِنسان، بِہِتھٕے چھُ گَرِ آسان۔ مےٚ ووٚن، بہٕ کَرٕ ٹایم پاس۔ چلو۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، تُہۍ چھِو فی ؤری کٕنان کِنہٕ تُہۍ چھِو منٛزٕ پانہٕ تہِ کران اَتھ سۭتۍ؟ فی ؤری کٕنٲنی، أسۍ چھِنہٕ۔ اچھا، کٕنٲنی۔ اَہَن حظ، آ۔ تہٕ پیٹہِ پٲٹھۍ کٕنان کِنہٕ گۄڈٕنیتھٕے چھُکھ ژھٕنان کٕنۍ کٕنۍ؟ أسۍ چھِ پیٹہِ وٲرۍ تہِ کٕنان تہٕ ہُتھ کٔنۍ تہِ کٕنان۔ اچھا۔ بہٕ دِمے یَپٲرۍ گۄڈٕ نظرا حالَس۔ ٹھیٖک، ژٕ دِ نظر، مال کَمہِ آیہِ چھُ، بیٚیہِ وٕچھ پیٹہِ کَمہِ آیہِ ہسا وَسان، نیر ژٕ، بہٕ کَرٕ کَتھا حالَس أمِس سۭتۍ۔ آ، ؤنِو سا، کیٛاہ چھِو تُہۍ وَنان؟ اچھا، پیٹہِ کۭژاہ چھو تۄہہِ کم سے کم وَسان یَتھ؟ یَتھ چھِ یِتھ کٔنۍ اَتھ اَسہِ حِساب، 2500، 2700، 2700 منٛز وَسان۔ اچھا۔ آ۔ مےٚ چھُنہٕ باسان مگر کینٛہہ یَتھ ہسا پیٹٮ۪س 2500 وَسان۔ ہے، کیٛاہ سا چھُکھ وَنان؟ ییٚمہِ حساب مال چھُ، تَمہِ حساب چھُنہٕ باسان کینٛہہ۔ توتہِ دِمہٕ بہٕ پَنٕنۍ پٲٹھۍ نظرا گُزرا یَتھ، ہاں۔ دِ سا، کر سا عٲش۔ آ، نظر ہے چھِ دِنی، مگر مےٚ چھُنہٕ باسان کینٛہہ پیٹٮ۪س 2500 وَسان یَتھ۔ وَسان، وَسان۔ ژٕ وٕچھ۔ چلو، توتہِ دِمَس بہٕ نظرا، کُلہِ پَتہٕ کُلہِ دِمو نظر، کیٛاہ حساب آسہِ۔ مال چھُ یَتھ اَصٕل، مگر اَکھ چیٖز چھُ یَتھ تھوڑا وَر، مال تھوڑا کَم پَہَم منٛزٕ منٛزٕ، نَتہٕ چھُ مال یَتھ اَصٕل۔ توتہِ دِمو نظر پَنٕنۍ پٲٹھۍ، یہِ چھُ باغ زیوٗٹھٕے۔ چلو، دِمو۔ مال چھُ ژور تَہہ یَتھ۔ زبردست ویوٚٹھ مال چھُ یَتھ۔ اوہ، اوہ، زبردست۔ یَتھ یِیَس کیٛاہ سا نیرِ، مےٚ باسان لاٹ 5 نیرِ یَتھ یِیَس۔ یَتھ چھِ منٛز ژور تَہہ تہٕ أڑۍ أڑۍ منٛز۔ چلو، مگر مال چھُ اَصٕل۔ یَتھ تہِ چھُ اَصٕل مال۔ او، مگر یَتھ ہے زبردست مال چھُ، رنٛگ چھُ تھوڑا کَم پَہمَتھ۔ مال چھُ اَصٕل۔ چلو، کَرَے بہٕ توتہِ أمِس سۭتۍ کَتھا باتھا، وٕچھو کیٛاہ وَنہِ۔ باغ چھُ زیٹھِ زیوٗٹھٕے، ہاں؟ وٕچھو توتہِ پیٹٮ۪س 2500 وَسان سا کِنہٕ نہ، یہِ چھُ ہنٛگہٕ منٛگَے وَنان۔ اَتھ چھِ یِم ڈَکھ تہِ ڈٔلمٕتۍ، چھُ ہوا آسان۔ اَدٕ کیٛاہ، یِمَن پٮ۪ٹھ چھِنہ بار وار یِمَن کُلٮ۪ن آسان، یِمَن گژھن ڈَکھ دِنۍ اَصٕل، یِم چھِ کیٛاہ چھِ ڈَکھ دِتمٕتۍ، یِم کیٛاہ نہ یِم ہیٚرِ سٲلِم مال۔ ہے نہ، یہِ چھِ یِمَے 5-10 دۄہ پیٛارنہِ۔ پیٛاران ہے چھِ یِمَے 5-10 دۄہ، مگر ییٚلہِ لوڈ گوٚو، یہِ کیٛاہ ہیٚکہِ، یہِ مُر کیٛاہ ہیٚکہِ اَتھ؟ اَتھ گژھِ ڈَکھ آسُن اَصٕل۔ ہیٚتمٕتۍ پَپٕنۍ۔ آ، یہِ چھُ پوٚزُے۔ یہِ چھُ مال گوٚمُت، ہیوٚتمُت رنٛگ چھُ تھوڑا کَم پَہمَتھ، نَتہٕ آسہِ ہے ژھُنمُت یہِ وٲلِو۔ ژٕ پیار بیٚیہِ 5، 10 دۄہ، ژٕ وٕچھ تِم کِتھۍ آسن۔ ہے، پَتہ چھِ یِمَن کارَن ہِنٛز۔ ژےٚ کیٛاہ برابردی آیہِ؟ مےٚ آیہِ پَنٕنۍ پٲٹھۍ نظر، تہٕ وۄنۍ وَن تہٕ ژٕے کیٛاہ چھُکھ وَنان ژٕ؟ ہے، شاہد صٲبَس چھےٚ پَے، سُہ وَنی پانَے، تٔمِس چھُ مےٚ ووٚنمُت۔ مےٚ چھِ پَتہ، توتہِ وَن ژٕ پَنٕنۍ پٲٹھۍ تہٕ۔ أمِس چھُ مےٚ ووٚنمُت، سُہ وَنی ژےٚ پانَے توتہِ۔ چلو ٹھیٖک، تیٚلہِ وَنہٕ بہٕ تٔمۍسٕے۔ آ، ژٕ کَرَکھ تٔمِس سۭتۍ کَتھ۔ تیٚلہِ کَرٕ بہٕ اَوَے۔ شاہد صٲبا۔ تُلہ یوٗرۍ وَل، یہِ کیٛاہ وَنان؟ وَن سا۔ ژےٚ کیٛاہ نظرا چھےٚ باغَس پٮ۪ٹھ باسان؟ یِتھ پٲٹھۍ چھِ مال ٹھیٖک یَتھ۔ اچھا۔ اَتھ آسان کم سے کم 2500 یا 3000 پیٹہِ۔ تیوٗت باسیٚس نہٕ۔ ژٕ وٕچھ اَتھ وَسنا کِنہٕ نہ۔ ژٕ بوز تہٕ میٛٲنۍ کَتھ، یہِ چھِ اَسہِ پَنٕنۍ پٲٹھۍ کَتھ۔ 3000 وَسان سا، 3500 وَسان سا، یہِ چھِ اَسہِ پَنٕنۍ، ژےٚ تہٕ مےٚ کَتھ۔ أمِس وَن ژٕ پیٹٮ۪س 1500۔ Oh no! پیٹٮ۪س 1500 رۄپیَس، اگر رۄپیَس 6 لَچھ تام کٔری، گوٚو ٹھیٖک، ہاں؟ رۄپیَس 6 لَچھَن تام کٔرۍ زِ وۄنۍ، ہاں؟ اَدٕ ٹھیٖک۔ چلو، کَر ژٕ أمِس سۭتۍ کَتھ تیٚلہِ، مےٚ ؤنۍ زِ پَتہٕ کیٛاہ وَنی، ہاں؟ بہٕ چھُس فی الحال یُکنُے۔ ہاں، شاہد صٲب، کیٛاہ ووٚنُے ژےٚ أمۍ؟ وٕچھو، پیٹٮ۪س 1500 وَسان۔ 1500 نا، یَتھ چھُ مےٚ پَنُن ٹارگیٹ، یَتھ چھِ وَسان۔ گۄڈٕ بوز ژٕ کَتھ، گۄڈٕ بوز ژٕ کَتھ اَکھ۔ مےٚ چھِ ژےٚ ڈَکھ لٔگمٕژ ٹوٹل۔ ڈَکھ لاگوس، ڈَکھَن ہُنٛد چھَنہٕ وۄنۍ کیٛاہ لاگہٕ؟ اَتھ چھِ آسان ژھَٹھ، ژےٚ چھِ پَیی، اَتھ ہَران پیٹٮ۪س 500 یِتھَے پٲٹھۍ۔ 650۔ اَتہِ کیٛاہ ہَران؟ ژٕ وٕچھ گۄڈٕ پَتھر کوٗتاہ وٕنکٮ۪ن۔ یہِ چھُ ہَران، یہِ چھُ کانٛہہ کانٛہہ نہ حظ، پَتہٕ کوٗتاہ ہَران کینٛہہ؟ یہِ چھُ یِم شوقہٕ ووقہٕ بیٚیہِ چھِ اَتھ یہِ چھُ پانَے وَسان۔ ہے، یہِ ہسا چھُ مال چھُ چَندان۔ مال چھُ ٹھیٖک، مےٚ چھِ پَے۔ مگر یہِ ہَرِ نہٕ حظ مال، اَتھ ما چھِ ڈَکھ تہِ لٲگِتھ؟ نہ، اگر تۄہہِ برابردی چھو تہٕ گوٚو جان، گوٚو ہیٚیِو تُہۍ۔ اگر نہٕ زور زبردستی چھِنہٕ کِہیٖنۍ، بہٕ ما کٕنہٕ مُفت۔ تی ووٚن، أمِس آیہِ نظر پَنٕنۍ پیٹٮ۪س 1500۔ کیٛاہ چھُکھ ژٕ وَنان؟ بوز سا، ژےٚ چھے پَیی مالٕچ کنڈِشن۔ اچھا۔ اَکہِ اَکہِ اَتھِ رۄپیَس 4.5 لَچھ دِمو۔ 4.5 لَچھ، یورٕ چھِ کَم، واریاہ کَم گژھان۔ مےٚ چھُ یورٕ خانٛدر، بٔچِن أکِس دۄن، یورٕ چھِ مجبوٗری مےٚ، تَوَے۔ نہ، ژےٚ چھے نا پَے مالَس کیٛاہ کنڈِشن چھِ؟ ہے، یہِ چھُ سِکیب، وٕچھ سا، یہِ چھُ سِکیب آو، وٕچھ سا سِکیب کیٛاہ چھِ مالَس۔ ہورٕ چھِ ہَران تہِ مال۔ کُنہِ دانَس آسہِ، سٲرسٕے آسہِ نہٕ کینٛہہ، کانٛہہ کانٛہہ دانہٕ آسہِ خراب، بہٕ کَتہِ چھُس وَنان نہ۔ نہ، 4.5 لَچھ دِمو أسۍ۔ نہ، 4.5 لَچھ چھِ کَم گژھان۔ یورٕ چھِ مجبوٗری کینٛہہ۔ اَکہِ اَکہِ کَتھِ دِمو رۄپیَس 5 لَچھ۔ چھے برابر تہٕ رَٹھ۔ یہِ تُہۍ خۄش گٔژھِو، وَلہٕ سا سَہلٕے چھُ، اَدٕ کیٛاہ۔ اَدٕ سا ٹھیٖک۔ اَتہِ ایڈوانس کوٗتاہ دِیِو تُہۍ؟ ایڈوانس دِمو أسۍ رۄپیَس 2 لَچھ، باقٕے دِمو أسۍ مال والنَس پٮ۪ٹھ۔ اچھا۔ ٹھیٖک چھا؟ چلو، ٹھیٖک چھُ۔ اَدٕ سا۔ گوٚو یہِ کیٛاہ؟ مجبوٗری منٛز چھِ کانٛہہ تہِ فٲیدٕ تُلان۔ وَلہٕ سا، غریٖبَس چھِ سٲری پَتہ آسان۔ آسہِ غریٖبَس کانٛہہ چیٖز، اَتھ وَنَس، یہِ چھِ ییٖتِس، یہِ چھِ تیٖتِس، یوٚتام مُفتَس منٛز کٕننَس، توٚتام چھُس نہٕ مانان کِہیٖنۍ۔ چلو، مجبوٗری چھِ مےٚ تہِ، بہٕ کیٛاہ کَرٕ؟ مےٚ چھِ مجبوٗری، مجبوٗری سان کُن مےٚ تہِ سہل، کینٛہہ چھُنہٕ، وَلہٕ دُنیا چھُ۔ کیٛاہ کوٚر أمۍ أمِس سۭتۍ حِسابَن؟ یہِ نہ وۄنۍ یہِ باغہٕ ٹُکرٕ ترٛاونایہِ اَتھٕ منٛز، پٮ۪ٹھٕ چھِ گژھان چھِ اَتھ مال، مےٚ باسان اَصٕل چھُ یَتھ مال یَپٲرۍ۔ گژھِ آسُن شُکُر خۄدایَس کُن، گژھِ آسُن توتہِ کوٚرمُت أمِس سۭتۍ حِسابا وِسابا۔ چلو، آ، وٕچھو کیٛاہ وَنہِ۔ آ، ؤنِو حظ۔ کیٛاہ کوٚرُتھ ژےٚ أمِس سۭتۍ؟ یہِ چھُنہٕ مانان، مطلب، 8 لَچھ دۄن رۄپَے۔ ہے، 8 لَچھ رۄپیہِ۔ کَتھ یہِ چھُ وَنان، مےٚ چھِ یِوان 10 لَچھ رۄپیہِ اَتھ۔ یُن کیٛاہ کَرِ؟ دیُن گژھیٛا کانٛہہ؟ یُن وَنہِ کانٛہہ تہٕ۔ یہِ چھُ وَنان رۄپیَس 8 لَچھ۔ وۄنۍ کوٚر وۄنۍ مےٚ اورٕ یورٕ کینٛہہ، رۄپیَس 6 لَچھ۔ 6 لَچھ کوٚرتھا سا؟ آ۔ یِہوٚے ناز چھُ مےٚ ژےٚ پٮ۪ٹھ، ہا؟ آ۔ تَوَے چھُس بہٕ ژٕ تُلان سۭتۍ۔ اگر مےٚ بدل کانٛہہ آسہِ ہے، تٔمۍ آسہِ ہے رۄپیہِ لَچھ کھیوٚونمُت بیٚیہِ چَنٛدٕ منٛز۔ اَدٕ کیٛاہ؟ چلو، وۄنۍ کیٛاہ وَنتھا ژےٚ؟ بہٕ ووٚنمَس رۄپیَس 6 لَچھ دِمو أسۍ۔ اچھا، 2 لَچھ دِمو أسۍ ایڈوانس۔ ٹھیٖک۔ باقٕے دِمو أسۍ مال والنَس۔ چلو، ٹھیٖک چھُ۔ کوٚر کٲم، مگر مےٚ بنیو پانَس آیے ژےٚ نظر۔ آ۔ پیٹٮ۪س۔ 2500، 3000۔ چھا، وَتھ کیٛاہ؟ پَکھ سا، نیرو سا۔ گُڈ أسۍ مال سۭتۍ۔ پَکھ سا، وۄنۍ چَمو أسۍ چاے تۄہہِ۔ ہے، ژٕ کیٛاہ وَنان؟ چاے، پَکھ سا تیٚلہِ۔ چلو، مالَس تہٕ بَنیٛا۔ ہیوی۔